اگر مسلمانو فرمووُکھ، اگر تُہۍ دیٖنس کٔرِو ناقدری، أسۍ کیٛاہ کرو؟ وَإِن تَتَوَلَّوْا، اگر رُخ بدلووُ، اگر منہ موڑوٕ میانیو بندو میانہِ دیٖن نِش، یَسْتَبْدِلْ قَوْمَكُمْ، یَسْتَبْدِلْ، بہٕ ہسا بدلاوہو، بہٕ انن نوٚو قوم، تِم کرن سٲنِس اسلامس خدمت، تِم اپناون سون دیٖن۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، يَا أَيُّهَا الَّذِينَ آمَنُوا مَن يَرْتَدَّ مِنْكُمْ عَن دِينِهِ، اے ایمان والیو، تۄہہِ منٛز اگر کانٛہہ مرتد گوٚو دیٖن نِش، بیزار گوٚو دیٖن نِش، کانٛہہ پرواے چھُنہٕ۔ فَسَوْفَ يَأْتِي اللَّهُ بِقَوْمٍ، عن قریب انہِ پروردگار تتھ قومس، سُہ قوم کرِ پروردگار پٲدٕ، يُحِبُّونَهُمْ وَيُحِبُّونَهُ، پروردگار آسہِ تِمن سۭتۍ محبت کران، تِم آسن پننِس رۄبس سۭتۍ محبت کران۔ وَلَا يَخَافُونَ لَوْمَةَ لَائِمٍ، تِم آسن نہٕ کٲنٛسہِ ملامت کرن وٲلۍ سٕنٛدِس ملامتس کھوژان کینٛہہ۔ یہِ چھِ ییٚمِس اِنسانس قدر چھِ آسان، پروردگار چھُ تٔمۍ سٕے قدر شناسس نوازان۔ ناقدر چھُنہٕ یِوان نوازنہٕ کینٛہہ۔ قرآنس منٛز چھُ، اگر تۄہہِ ناقدری کٔروٕ، وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ، تیٚلہِ آسہِ میون عذاب خطرناک، یعنی تیٚلہِ چھینہو بہٕ سۄ نعمت۔ یتھ علاقس منٛز اسلامس ناقدری گٔے، اللہ تعالیٰ ہن تھوو نہٕ تِمن علاقن منٛز دیٖن باقٕے کینٛہہ۔ یِمن علاقن منٛز علماء ناقدری گٔے، تِمن علاقن منٛز روٗدۍ نہٕ علماء کینٛہہ۔ یتھ علاقس منٛز قرآنِ پاکس ناقدری گٔے، تِمن علاقن منٛز روٗز نہٕ قرآنٕچ تعلیٖم باقٕے کینٛہہ۔ حضرت حسین احمد مدنی علیہ رحمہ ہسا أکِس جایہِ بے ادبی کرنہٕ، واریاہ زیادٕ بے ادبی۔ تقریباً گُزرے 60 ؤری، کانٛہہ حافظ تہٕ کانٛہہ عالم چھُ تتھ علاقس منٛز یِونٕے۔ بننٕے چھُ نہ کانٛہہ حافظ تہٕ نہ کانٛہہ عالمٕے۔ وجہ کیٛاہ؟ ناقدری ییٚلہِ گژھان چھُ، پروردگار چھُ انسانس نعمتہٕ نِش محروم کران۔